اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ، زون لنگیٹ۔ ٹاٹھیو بچو، یُس اَسہِ آز چیپٹر چھُ، اَتھ چھُ ناو فریکشن۔ آز واتو أسۍ ییٚتہِ فریکشنس پٮ۪ٹھ۔ یہِ چھُ کلاس سِکِستھ خٲطرٕ، تُہۍ تھٲیِو توجہ۔ ایگزرسایز چھِ یہِ 6.1۔ 6.1۔ توجہ چھا مےٚ کُن گوٚبرو؟ مگر یُس نٔے میتھ چھِ، اَتھ چھُ 7.1۔ اَتھ چھِ 7.1۔ پرٛانٮ۪ن میتھن چھُ 6.1، نَیَن میتھن چھُ 7.1۔ اَتھ تھٲیزیو واریاہ یاد، اَدلہٕ بدل لَگہِ پَتہٕ کوسچن۔ گۄڈٕنیُک چیپٹر، گۄڈٕنیُک سوال۔ وٕچھتو گوٚبرو۔ Write the fraction representing the shaded portion. دَپان گوٚبرو، ییٚتہِ چھِ اَسہِ بَنٲیِتھ فِگر، یعنی کہِ شکل۔ شکلہِ چھُ اَسہِ شیڈ کٔرِتھ، کلر کٔرِتھ۔ کَتھ چھا یِوان گوٚبرو سمجھ؟ فرسٹ پارٹ، تُہۍ وٕچھِو، شکل چھا بَنٲیِتھ؟ اَتھ شکلہِ چھُ شیڈِڈ پورشن۔ دَپان، یہِ ؤنِو سا تُہۍ، یہِ شیڈِڈ پورشن چھُ، یہِ کٔژ بَٹہ چھُ، یہِ کوتاہ حصہٕ چھُ اَمہِ شکلہِ ہُنٛد؟ شیڈِڈ پورشن کوتاہ چھُ؟ تُہۍ وٕچھِو، تُہۍ ترٛٲیِو نظر، یہِ چھُ برابر نٮ۪صٕف۔ نٮ۪صٕف چھُ یہِ اَتھ شیڈِڈ، نٮ۪صٕف چھُنہٕ یَتھ شیڈ کینٛہہ۔ کَتھ چھا بوزان گوٚبرو تُہۍ؟ لہذا کیٛاہ لیکھٕ بہٕ اَتھ؟ ٹوٹل چھِ زٕ حصہٕ، شیڈِڈ پورشن تہٕ ہُہ پورشن، خٲلی پورشن۔ نٮ۪صفَس چھُ یہِ ہسا یہِ شیڈ کٔرِتھ۔ وۄنۍ کیٛاہ لیکھو أسۍ تیٚلہِ اَتھ؟ 1/2 فرٛیکشن، 1/2 فرٛیکشن، یعنی کہِ 1/2 یی اَتھ فرٛیکشنَس منٛز۔ پَتہٕ کیٛاہ چھُ بیٛاکھ؟ پَتہٕ چھِ بَنٲیِتھ اَسہِ اَکھ ٹرٛینٛگل اَکھ۔ اَتھ چھِ حضرت کٔرِتھ کٔژ؟ اَکھ، زٕ، ترٛےٚ، ژور ٹرٛینٛگل۔ تُہۍ وٕچھِو، اَکھ، زٕ، ترٛےٚ، ژور ٹرٛینٛگل۔ دۄن ٹرٛینٛگلَن چھِ شیڈ کٔرِتھ، دۄن ٹرٛینٛگلَن چھِ شیڈ کٔرِتھ، دۄن چھَنہٕ کینٛہہ۔ لہذا کوٗتاہ حصہٕ چھُ یہِ؟ گوٚو نا نٮ۪صفا نٮ۪صف برابر، مگر ٹرٛینٛگلٕے چھِ ٹوٹل ژور۔ چھا ٹوٹل ژور؟ شاباش۔ ڈِنامِنیٹرس تَل لیوٚکھ مےٚ، نومِنیٹر لیکھٕ بہٕ اَتھ، وٕچھِو سا۔ مگر شیڈ چھِ مےٚ صرف دۄن حصن کٔرِتھ۔ ٹوٹل کٔژ حصہٕ چھِ؟ ژور حصہٕ۔ اَکھ، زٕ، ترٛےٚ، ژور۔ سوری، مےٚ گوٚو غلط۔ ژور حصہٕ چھِ ٹوٹل، مگر دۄن حصن چھِ شیڈ کٔرِتھ۔ دۄن حصن چھُ شیڈ کٔرِتھ۔ تیٚلہِ کیٛاہ لیکھٕ بہٕ اَتھ؟ 2/4، 2/4۔ شیڈِڈ حصہٕ کیٛاہ چھُ تیٚلہِ؟ 2/4، یعنی کہِ نٮ۪صٕف۔ ییٚلہِ بہٕ اَتھ کَتھٕ ژَٹہٕ، یہِ تہِ نیرِ برابر 1/2۔ یہِ تہِ نیرِ برابر 1/2۔ شاباش۔ پَتہٕ کیٛاہ سا چھُ گوٚبرو؟ بیٛاکھ شکل اَکھ بَنٲیِتھ، تُہۍ ترٛٲیِو نظر۔ یہِ چھُ بَنٲیِتھ یہِ کہِ یَتھ شکلہِ منٛز۔ شاباش۔ اَتھ کۭتیٛاہ چھِ؟ وٕچھِو سا، اَتھ کٔژ خانہٕ چھِ؟ شاباش۔ تھٲیِو سا نظر گوٚبرو۔ شاباش۔ شیڈ چھِ کٔرِتھ ساروین حصن۔ چھا ساروین حصن کٔرِتھ؟ أکِس حصس چھِنہٕ کٔرِتھ کینٛہہ۔ ٹوٹل کٔژ حصہٕ چھِ؟ تین تین نَو حصہٕ۔ ٹوٹل چھِ نَو۔ شیڈ کۭتِس چھِ؟ شیڈ چھِ برابر ٲٹھن کٔرِتھ۔ شیڈ چھِ برابر ٲٹھن کٔرِتھ۔ کَتھ چھا یِوان سمجھ؟ تُہۍ چھا کِنہٕ بٕے چھُس وَنان؟ کِتابہِ کُن ترٛٲیِو تُہۍ نظر، وٕچھِو تُہۍ، گوٚبرو، گوٚو 8 بٹہ 9۔ گوٚو اَکُے حصہٕ چھُ اَمہِ منٛز یُس خٲلی چھُ، یَتھ نہٕ شیڈ کٔرِتھ چھُ کینٛہہ۔ اَسہِ چھُ وَنُن شیڈِڈ حصہٕ۔ اَسہِ چھُنہٕ وَنُن ہُہ کینٛہہ خٲلی حصہٕ یَتھ نہٕ شیڈ کٔرِتھ چھُ کینٛہہ۔ اَسہِ چھِ تِم حصہٕ وَنٕنۍ اَتھ منٛز یِمَن شیڈ چھِ کٔرِتھ۔ ٹھیٖک چھا گوٚبرو؟ یِتھَے کٔنۍ چھُ گوٚبرو ییٚتہِ بیٛاکھ پارٹ۔ یِتھَے کٔنۍ تھٲیِو یِم سٲری کَرٕنۍ۔ شاباش۔ تھٲیِو سا گوٚبرو نظر۔ یَتھ منٛز کۭتیٛاہ گول چھِ بَنٲیِتھ؟ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، سَتھ، ٲٹھ گول۔ اَکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ۔ شیڈ کٔژَن چھِ کٔرِتھ؟ ژورَن۔ تُہۍ وٕچھا، نَوَن ژورَن چھِ شیڈ کٔرِتھ۔ اَوا، ژورَن شیڈ کٔرِتھ۔ شاباش۔ وۄنۍ کیٛاہ چھُ مےٚ تیٚلہِ کَرُن؟ مےٚ چھُ وَنُن اَتھ شیڈِڈ حصہٕ۔ ٹوٹل کۭتیٛاہ گول چھِ؟ دٔپِو، ٹوٹل حظ چھِ ٲٹھ گول۔ چھا سا ٲٹھ گول؟ اچھا، شاباش، ٹوٹل حظ چھِ ٲٹھ گول۔ شیڈ کٔژَن چھِ؟ اَکھ، زٕ، ترٛےٚ، ژور۔ گوٚو نٮ۪صفَس۔ ژورَن حظ چھِ شیڈ کٔرِتھ۔ گوٚو 4/8، 4/8۔ کَتھ آیہِ سمجھ؟ ییٚلہِ أسۍ کَتھ ژَٹو، 4 1s are 4، 4 2s are 8، یہِ تہِ نیرِ 1/2 برابر۔ نٮ۪صف نیرِ یہِ تہِ برابر۔ مگر أسۍ چھِ یِتھ کٔنۍ کران کہِ یَتھ منٛز ہسا چھُ برابر ٲٹھ حصہٕ چھِ ٹوٹل، ژورَن حصَن چھِ شیڈ کٔرِتھ۔ گوٚو 4/8۔ ٹھیٖک چھا؟ گوٚو سُہ یِتھَے کٔنۍ، یِتھَے کٔنۍ چھِ تقریٖباً یَتھ نۄم سٲری پارٹ یِم تۄہہِ کَرٕنۍ یَتھ منٛز چھُو۔ سمجھ آوا؟ یِم چھِ تقریٖباً کۭتیٛاہ پارٹ؟ یِم چھِ تقریٖباً یَتھ منٛز 10 تہٕ 2، 12 پارٹ۔ کٔژ پارٹ چھِ؟ 12۔ لہذا کٔرِو تُہۍ یِتھٲے کٔنۍ۔ کِتھ کٔنۍ؟ تُہۍ وٕچھِو اَتھ منٛز شیڈِڈ پورشن کۭژاہ ہن چھِ، تہٕ سُے کثر لیکھِوس، سُے فرٛیکشن لیکھِوس۔ اَمہِ پتہٕ چھُ سوال نمبر 2۔ سوال نمبر 2، colour, COLOUR، colour the part, colour the part according to the given fractions, given fraction۔ شاباش۔ دَپان کلر کٔرِو سا تُہۍ اَتھ یُس پارٹ دِتھ چھُ، فرض کرو اَسہِ چھُ ییٚتہِ بنٲیِتھ اکھ سٔرکل اکھ۔ تُہۍ تھٲیِو نظر، چھا سٔرکل؟ شاباش۔ یَتھ سٔرکلس چھُ کٔژ حصہٕ کٔرِتھ؟ گوٚو نٮ۪صفا نٮ۪صف۔ گوٚبرو، یہِ گوٚو بیٛاکھ نٮ۪صف۔ یہِ گوٚو گوٚبرو بیٛاکھ نٮ۪صف یورٕ۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ۔ آیا شےٚ حصہٕ؟ شاباش۔ یہِ چھُ 1/6۔ یہِ کیٛاہ وَنان اَسہِ؟ دَپان تُہۍ کٔرِو سُہ کلر 1/6۔ تیٚلہِ کۭتِس چھُ اَسہِ کلر کَرُن؟ شاباش۔ ؤنِو، تیٚلہِ حظ چھُ کَرُن اَسہِ أکِس حِصَس کلر۔ کَتھ کَرو؟ أکِس حِصَس کلر، کلر حظ۔ أکِس حِصَس کوٚر اَسہِ کلر۔ یہِ گوٚو 1/6۔ یَتھ پَرو أسۍ، کیٛاہ پَروس؟ کلٲرڈ حِصہٕ 1/6۔ ٹوٹل شےٚ حصہٕ، 1/6 کوٚر اَسہِ کلر۔ وٕچھ تو بیٛاکھ۔ تھٲیِو سا نظر۔ یہِ چھِ ٹرٛینٛگل بَنٲیِتھ۔ چھا سا؟ تھٲیِو سا نظر گوٚبرو۔ چھا سا بَنٲیِتھ؟ شاباش۔ اَتھ کیٛاہ چھُ پَتہٕ؟ نٮ۪صفا نٮ۪صف کٔرِتھ، یَتَتھ نٮ۪صف، یَتَتھ نٮ۪صف۔ چھُ سا؟ ییٚتہِ یہِ رَلٲیِتھ۔ رَلوُن سا؟ شاباش۔ وۄنۍ کٔژ حصہٕ بَنے اَتھ؟ وۄنۍ حظ بَنے اَتھ اَکھ، زٕ، ترٛےٚ، ژور حصہٕ۔ اَسہِ کیٛاہ چھُ ہُتہِ ہاوان سوال؟ شاباش۔ اَسہِ کیٛاہ ہاوان؟ 2/3۔ 2/3۔ 2/3۔ مگر حصہٕ وٕچھِو کٔژ چھِ؟ 1، 2، 3، 4۔ اصلی چھُ 4۔ اصلی چھُ 4۔ أمِس چھِ اَتھ گٔمٕژ غلطی۔ کَتھ چھُوا بوزان؟ 2/4۔ وٕچھُن اَسہِ 2/4 منٛز۔ تُہۍ چھِو برابر چھا ژور حصہٕ؟ یہِ چھُ اَکھ ٹرٛینٛگل، یہِ چھُ بیٛاکھ ٹرٛینٛگل، یہِ چھُ بیٛاکھ ٹرٛینٛگل، یہِ چھُ بیٛاکھ ٹرٛینٛگل۔ یعنی کہِ ژور ٹرٛینٛگل چھِ اَسہِ۔ ژورَن ٹرٛینٛگلَن چھِ أسۍ وَنان یورٕ کَنہِ، اَسہِ دِتھ اَسہِ جواب، فرٛیکشَن دِتھ 2/4۔ تُہۍ کٔرِو سُہ کَلَر 2/4۔ تیٚلہِ کٔژَن کَرو أسۍ کَلَر؟ أسۍ حظ کَرو دۄن کَلَر۔ کَر تہٕ اَکھ کَرو یَتھ۔ بیٚیہِ چھِ پَنٕنۍ مرضی کَتھ کَرو بیٚیہِ۔ ہَتہٕ یَتھ کَرو بیٚکِس۔ وۄنۍ کیٛاہ بَنیو اَسہِ یہِ؟ یہِ بَنیو 2/4۔ کَلٲرڈ حِصہٕ کُس بَنیو؟ 2/4۔ شاباش۔ پَتہٕ وٕچھ تو گوٚبرو بیٛاکھ حِصہٕ۔ یَتھ کٔژ حِصہٕ چھِ دِتھ؟ اَکھ، زٕ، ترٛےٚ۔ شاباش۔ گوٚبرو وٕچھِو سا، تھٲیِو سا نظر۔ شاباش، تھٲیِو سا نظر گوٚبرو۔ وٕچھِو سا، یَتھ چھِ برابر ترٛےٚ حِصہٕ بَنٲیِتھ۔ چھا سا ترٛےٚ حِصہٕ؟ ییٚتہِ چھُ وَنان 1/3۔ تیٚلہِ کۭتِس چھِ اَسہِ شیڈ کَرٕنۍ؟ تیٚلہِ حظ چھِ کَرٕنۍ أکِس حِصَس شیڈ۔ کۭتِس چھِ کَرٕنۍ؟ أکِس حِصَس شیڈ۔ أتی حظ وَنو یَتھ 1/3۔ کَلٲرڈ حِصہٕ حظ چھُ یَتھ منٛز 1/3۔ ٹوٹل حظ چھِ ترٛےٚ حِصہٕ۔ أکِس حِصَس چھِ کَلَر کٔرِتھ۔ یِتھَے کٔنۍ چھِ گوٚبرو یِم سوال کَرٕنۍ۔ یِتھَے کٔنۍ چھِ یِم سٲری سوال کَرٕنۍ اَتھ۔ سہل چھا؟ مُشکِل چھَنہٕ کینٛہہ۔ اِنشاء اللہ تُہۍ کٔرِو یِم سوال زٕ کَمپٕلیٖٹ۔ أڑۍ پارٹ تھٲے مےٚ اَتھ کَرنہٕ اَمہِ غرضہٕ، تُہۍ کٔرِو پانہٕ تہِ ٹرٛاے۔ یہِ چھُنہٕ مُشکِل قٕصہ کِہیٖنۍ۔ فرٛیکشَن یی تۄہہِ سَمٕجھ فرٛیکشَنَس منٛز کہِ اَتھ کۭتِس حِصَس چھِ شیڈ کَرٕنۍ، کۭتِس چھَنہٕ کَرٕنۍ اَسہِ کینٛہہ۔ تہٕ اِنشاء اللہ پَگاہ پَکو أسۍ برٛونٛہہ کُن۔ دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔